السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ چلو، آز بَناوو أسۍ سِویاں، یَتھ ؤرمِسیلی تہِ وَنان چھِ، یُس واریاہ زیادٕ ٹیسٹی گژھان چھِ۔ تُہۍ کٔرِو ضروٗر ٹرٛاے یہِ یَتھ رمضانَس منٛز۔ تہٕ گۄڈٕ نیوٗ مےٚ اَکھ چمچہٕ گٮ۪و، یہِ کوٚر مےٚ اَصٕل پٲٹھۍ میلٹ۔ وۄنۍ ترٛٲے مےٚ اَتھ منٛز یِم کینٛہہ ڈرٛاے فرٛوٗٹٕس، تۄہہِ یِم تہِ ایٚولیبٕل آسنو گَرِ، تُہۍ ہیٚکِو تِم ترٛٲیِتھ۔ مےٚ ٲسۍ کھوٗپرٕ بیٚیہِ کاجوٗ، مےٚ ترٛٲے یِم۔ گۄڈٕنیتھٕے ترٛٲے مےٚ یِمَے۔ کِشمِش ترٛاوو نہٕ أسۍ گۄڈٕنیتھٕے کِہیٖنۍ، کیٛازِکہِ تِم چھِ جلدی دَزان۔ یِم کَرو أسۍ تھوڑا سا روسٹ تہٕ پَتہٕ ترٛٲے مےٚ یِم کِشمِش تہِ۔ تُہۍ وٕچھِو، 2-3 مِنٹَن کَروکھ أسۍ یِم اَصٕل پٲٹھۍ روسٹ۔ یِم گژھن نہٕ دَزٕنۍ کِہیٖنۍ۔ تہٕ وۄنۍ تُلوکھ أسۍ یِم تھوٚد۔ یہِ چھُ واریاہ زیادٕ مَزٕدار گژھان، تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے یہِ اِفطار خٲطرٕ۔ تہٕ وۄنۍ ترٛاوو أسۍ اَتھ منٛز دۄدٕ کَپ زٕ۔ اَتھ چھِ اَسہِ اَصٕل پٲٹھۍ گرٛٮ۪کھ کھالٕنۍ۔ تُہۍ وٕچھِو۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز کھنٛڈ۔ ٹیسٹ ایکارڈِنٛگ ترٛٲوزیو تُہۍ، تُہۍ کوٗتاہ ٲسِو کھٮ۪وان، شُگر فرٛی یا بیٚیہِ کینٛہہ۔ اَسہِ ترٛٲے 3 چمچہٕ کھنٛڈ۔ کَرُن اَصٕل پٲٹھۍ مِکٕس۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز سَبٕز ٲلہٕ پوڈَر، اوٚڑ چمچہٕ ترٛوو مےٚ۔ اگر نہٕ تۄہہِ سَبٕز ٲلہٕ پوڈَر ایٚولیبٕل چھُو گَرِ کِہیٖنۍ، تُہۍ ہیٚکِو سَبٕز ٲلہٕ اَکھ پھوٚل ترٛٲوِتھ اَتھ منٛز، لیکِن پَتہٕ چھُ سُہ تھوٚد تُلُن، یُتھُے دۄدَس گرٛٮ۪کھ کھَسہِ، تَمہِ پَتہٕ چھُ سُہ تھوٚد تُلُن۔ بیٚیہِ ترٛوو مےٚ اَمیُک ٹیسٹ اِنہینٕس کَرنہٕ خٲطرٕ ترٛوو مےٚ اَتھ منٛز مِلک میڈ، اَمہِ سۭتۍ چھِ واریاہ اَتھ اَصٕل ٹیسٹ گژھان۔ 2 چمچہٕ ترٛٲے مےٚ۔ اَصٕل پٲٹھۍ کھَسہِ اَتھ گرٛٮ۪کھ، اَصٕل پٲٹھۍ تُہۍ وٕچھِو دۄدَس۔ یہِ گژھِ تھوڑا سا ژَمُن۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یہِ سِویاں، مےٚ چھِ نِمٕژ روسٹٕڈ سِویاں۔ اگر نہٕ تۄہہِ روسٹٕڈ سِویاں چھُو کِہیٖنۍ، تُہۍ وٕچھِو، مےٚ چھِ نِمٕژ روسٹٕڈ سِویاں أنۍمٕژ چھِ مےٚ، سُے ترٛٲو مےٚ۔ تَوَے کٔر نہٕ مےٚ گۄڈٕنیتھٕے سِویاں روسٹ کِہیٖنۍ، کیٛازِکہِ مےٚ ٲس اورَے أنۍمٕژ روسٹٕڈ سِویاں۔ اگر تۄہہِ روسٹٕڈ سِویاں چھُو کِہیٖنۍ ایٚولیبٕل گَرِ، تُہۍ کٔرۍزیو تیٚلہِ گۄڈٕ روسٹ سِویاں، ڈرٛاے فرٛوٗٹو پَتہٕ کٔرۍزیو تُہۍ سِویاں روسٹ، تہٕ تَمہِ پَتہٕ ترٛٲوزیو تُہۍ سُہ یَتھ دۄدَس منٛز۔ اَتھ چھِ واریاہ اَصٕل ٹیسٹ گژھان۔ اگر بہٕ یہِ روسٹٕڈ سِویاں بیٚیہِ کَرٕ ہا روسٹ، یہِ دَزِ ہے، تیٚلہِ یی ہے نہٕ اَتھ کانٛہہ ٹیسٹٕے۔ وۄنۍ ترٛاوو أسۍ یِم ڈرٛاے فرٛوٗٹٕس اَتھ منٛز، کَرو اَصٕل پٲٹھۍ مِکٕس۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو چَنَل سَبسکرٛایب تہِ۔ تُہۍ وٕچھِو، یِژھ گژھِ یہِ بَنٕنۍ۔ وۄنۍ ترٛوو مےٚ اَتھ منٛز کھنٛڈ بیٚیہِ تھوڑا سا، مےٚ باسے اَتھ کَم۔ بیٚیہِ ترٛوو مےٚ اَتھ منٛز پیٖسِتھ کھوٗپرٕ اَکھ چمچہٕ۔ اَمہِ سۭتۍ چھِ واریاہ اَصٕل ٹیسٹ اَتھ گژھان۔ سِویاں گٔے تیار۔ تہٕ وۄنۍ کَرون یہِ سٔرو۔ پَنُن فیٖڈبیک دیٖزیو ضروٗر، تۄہہِ کِژھ لٔجِو یہِ ریسِپی۔ بیٚکہِ ساتہٕ گژھِ بیٚیہِ مُلاقات بیٛاکھ نٔو ریسِپی ہٮ۪تھ۔ تۄہہِ اللہ حافظ۔